آو جمعہ دہ ستہِ بجہِ گرٕ کمرس منٛز ژاو پانٛژن منٹن بیوٗٹھ تہٕ آس فون تٔمۍ یوٗتاہ بوٗٹھ لوگ تٔمۍ ژوٚٹ فون بوٗٹھ لاگان لاگان آز دوٚیِم فون تہٕ تٔتھۍ سۭتۍ درٛاو پتہٕ چھنہٕ پیی تنہٕ پٮ۪ٹھ وُنیُک تانۍ پتہٕ وُچھ راتھ ہوٚتٮ۪ن مٲرِتھ اسہِ چھنہٕ تیٚلہِ تہِ پتہٕے اسہِ چھُ پتہ سُہ چھُ کامے أسۍ چھِ یژھان کٲتِل کٔڑہو نوٚن یہِ کُس چھُ بہٕ چھَس مۄنٛڈ مےٚ چھُ شُرٮ۪ن پٮ۪ٹھ تہِ چھوٚپمُت پنٕنۍ زندگی کٔرمٕژ زایہِ شُرٮ۪ن پٮ۪ٹھ تُہۍ کٔڑہون سُہ نوٚن یُس یہِ چھُ میون کرٛہن ماز ژھیوٚن نہ تٔمۍ سُنٛد تہِ گژھِ ژھیٚنُن اَسہِ دوٚپ یہِ چھُ کامہِ تٔمِس اوس چارجر فونَس ییٚتی مےٚ دوٚپ یہِ چھُ کامہِ تہٕ فونے ڈاوُن اَسہِ ما چھُ پَتہ فون کَرنٕچ کوٚرے بہٕ تۄہہِ کوٗشِش مےٚ کوٚرُے نہٕ فون تٔمِس اوس نہٕ چارجرٕے ییٚتھۍ مےٚ کوٚر نہٕ فون کینٛہہ مےٚ چھُنہٕ پانَس اَتہِ فونٕے مےٚ چھِ بیٚیہِ زٕ شُرۍ تِم ٲسۍ کامہِ کورٮ۪ن دۄن چھُم کوٚرمُت مےٚ اوس نہٕ گَرَس منٛز فون کٕہٕنۍ گَرَس منٛز کُس چھُو تۄہہِ گَرَس منٛز چھَس بہٕ بیٚیہِ چھِ مےٚ ٲسۍ مےٚ یِمَے نِکہٕ ترٛےٚ تہٕ یہِ اوس یِوان شامَن یا گَرَے بیٚیہِ بیٛاکھ لۄکُٹ کوٗنٛژھ اَکھ بوٚڑ اَکھ چھُ مےٚ بیٚہوان توٗرۍ کامہِ اِسلام آباد وۄنۍ کیٛاہ أپیٖل روزِ تُہٕنٛز ڈِسٹِرٛک ایڈمِنِسٹرٛیشَن یہِ کٔمۍ مور کیٛاہ کوٚر أمِس کُس خطا اوس کیٛازِ مورُکھ بیٚیہِ کیٛاہ اِنصاف کٔرۍتو یہِ بَچے مورُک اَتھ پٮ۪ٹھ أمِس بَچَس کیٛاہ اوس خطا اَسہِ چھُ یی ہمسوس ہمسوے چھُ اَسہِ اَکھ چیٖز یہِ بَچَے نیوٗوُکھ گَرِ کٔڑِتھ أمِسَے فون کوٚر أمۍ بَچَن اَکہِ کوٚرنَس اَکھ فون تہٕ ژوٚٹ یہِ ہَسا یہِ ژوٚٹ تٔمۍ پَتہٕ کوٚرنَس بیٛاکھ فون تہٕ سُہ ووٚتھ تہٕ درٛاو اَمہِ پَتہٕ کیٛاہ چھِ یہِ وَنان یہِ ہَسا یہِ پَتَے یہِ مٲرِتھ تھووُکھ یہِ کَتھ پٮ۪ٹھ تھووُکھ یہِ قٲتِل ہے یہِ اَسہِ چھُ ہمسوس اَسہِ گژھِ یہِ قٲتِل یہِ قٲتِل گژھِ اَسہِ یہِ ہَسا یہِ کَڑنہٕ یُن أسۍ وَنو أمِس قٲتِلَس أسۍ دَپَس اَسہِ أمۍ کیٛاہ اوسُے ژےٚ کوٚرمُت أمۍ کیٛاہ اوسُے ژےٚ یوٗتاہ دَدَر واتنومُت ژےٚ سُنٛد تٔنی بوزُم بَچہِ مٲرِتھ أمِس کیٛاہ اوس ژےٚ کیٛاہ اوسُے أمۍ سُنٛد اَداو أمۍ کیٛاہ اوسُے ژےٚ یوٗت دَدَر واتنومُت بوٗزتھا أمِس چھُ وٕنکٮ۪نَس اَسہِ سَزِ قٔبیٖلَس ژھُنمُت کرٛہَن ماز ژھیوٚنمُت وٕنکٮ۪نَس بوٗزتھا یہِ حظ یہِ کیٛاہ چھِ یہِ وَنان پٮ۪ٹھٕ موٹہٕ موج أمِس مۄنٛڈِ ماجہِ تہِ اوس پالان ییٚتَس ٲس أمِس یہِ بارٕز أمِس مۄنٛڈِ ماجہِ شٮ۪ن کیٛاہ چھِ یہِ وَنان بوٚڑ اَکھ اوس یہِ حظ یہِ سُہ اوس اِسلام آبادَے یہِ ہسا یہِ تہٕ سُہ اوس کٲم کَران تَتے اِسلام آبادَے تٔمۍ اوس کَمرٕ کوٚرمُت تَتے اِسلام آبادَے بوٗزتھا تہٕ باقٕے چھُ اَسہِ یِتُے ہمسوس کٔرِو اِنصاف بوٗزتھا یۄس یہِ وٕنۍ کَتھ ٲس کَران یہِ گٔے مےٚ بیٚنہِ یہِ اوس اَسہِ چھِ یہِ مامٕنۍ جنٛگلات مٔنٛڈی چھِ أسۍ دیوا کالونی روزان کہِ ییٚمہِ ساتہٕ بہٕ صُبحن حظ درٛاس ڈیوٗٹی پٮ۪ٹھ آس بہٕ مےٚ ؤژھ بیٚنزٕ دوٚپُن یِتھ پٲٹھۍ چھِ دٔلیٖل نہ زانہِ یِم شراب نہ زانہِ یِم لین نہ زانہِ یِم ڈین مےٚ ژٔج کھورتَل مِس نِنۍ مےٚ دوٚپ اَسہِ چھُ اوترَے ترٛٹھ پیٚمٕژ اَسہِ چھُ گُزریومُت مام تہٕ وۄنۍ ٲس سۄ مامٕنۍ چھَپان کہِ یَتھ منٛز اَسہِ ٲس خۄش أمِس کٔژ خۄدایَن سوٗزۍ أمِس بَچہِ ژور بَچہِ ترٛےٚ سوٗزنَس اَدٕ یہِ پَنُن گُزار کَران ییٚلہِ اَسہِ خوشی گژھِ ہا تیٚلہِ ٲسۍ أمِس مامَس نِش مامنہِ نِش یِوان کیٛازِ اوس سٮ۪ٹھاہ مام سۄکھ ٹوٹ اوس سُہ مام اَسہِ کہِ ییٚلہِ بہٕ یہِ بوزان چھُس بہٕ چھُس پریشان گژھان یعنی کہِ بہٕ چھُس اَمے وقتہٕ وۄتھان بہٕ چھُس اَفسَرَس فون کَران اَسہِ حظ گوٚو یِتھ پٲٹھۍ وٲرۍ دۄہ تہٕ بہٕ وٲتۍ یوٚت ییٚتہِ چھُ بوزان یہِ ہسا وَنُن أنٛزِم یِمو بوٗز یہِ ہسا درٛاوُس أمِس آو گَرٕ گَرٕ یِتھ آو أمِس پٔتۍ کِنٮ۪تھ فون پانٛژَن مِنٹَن بیوٗٹھ یہِ پانٛژِ مِنٹہِ باد درٛاو یہِ بیٚیہِ واپَس تہٕ پَتہٕ ووتُس بیٚیہِ فون تہٕ أتھۍ سۭتۍ گوٚو سُچ بنٛد تہٕ گوٚمُت چھُ کَپٲرۍ وونُکھ یَپٲرۍ ہَسا گوٚمُت چھَنہٕ پَتہ کَتھ سایڈَس چھُکھ پَتہٕ یہِ مٲرِتھ تھوٚمُت بہٕ چھُس اطلاع کَران گورنَر صٲبَس بیٚیہِ ییٚتہِ کِس پہلگام کِس ایس او چی صٲب مرحبا أمِس
ہم آفرین کرتے ہیں اس ایس ایچ او صاحب کو اور ایس ایس پی کو بھی ہم گزارش کرتے ہیں اور گورنر صاحب کو بھی گزارش کرتے ہیں کہ اگر یہ قاتل ہے کیوں مارا ہے اس کو؟ 22 سال 23 سال کا لڑکا ہے یہ, اپنی ماں کو پالتے تھے, اپنی ماں کی خدمت کرتی تھی کہ ماں نبی کے برابر ہوتے ہیں. اگر ایسا ہی ماحول رہا, ایسے ہی گنڈا گردی رہا تو پھر ہم لوگوں کو کیا بنے گی, ہمارے بچے کیا کرے گی؟ آج اس کو ہو گئی. کیوں؟ یتیم وہ نہیں ہے, یتیم یہ ہے, اس کی ماں یتیم ہے. کہ ہمارا نبی برک صلی اللہ علیہ وسلم یتیم گیا تب جب حضرت خدیجہ رضی اللہ تعالیٰ عنہ دنیا سے نکل گئی, تب وہ یتیم, یتیم یہ ہے. اب وہ بچے یتیموں کو پالتی تھی, اپنی ماں کو, ماں یتیم ہے وہ, ان یہ بچے ان کو ماں بھی تھا, باپ بھی تھا, پتی بھی تھا, اور ان کو پالتی تھی اپنی ماں کو, چاہے 10 روپے کماتی چاہے 20 روپے کماتی. ہم یہ افسوس کرتے ہیں, ہم نے کبھی سنا نہیں وہ دارو پیتے ہیں, کبھی سنا نہیں گانجہ پیتے ہیں, کبھی سنا نہیں چرس پیتے ہیں. جو ہمارے سامنے ہوا تھا, کبھی ہم آتے تھے, کبھی کبھی آتے تھے, بہت رشتے دار ہیں اننت ناگ میں ہم ان کو ہے, کہ ہم لوگوں نے بھی کبھی غلطی نہیں کیا ہے, کہ ہمیں جانتے ہیں سب لوگ, آل انڈیا ہم کو جانتے ہیں, ہمیں آل انڈیا, ہم شہری ہے, آل انڈیا ہمیں جانتے ہیں. ہمیں افسوس ہوا ہے ہمارے خاندان میں آج تک یہ قتل نہیں ہوا ہے, یہ قتل نہیں ہوا, یہ کیسا ہوا ہے؟ ہم گزارش گورنر صاحب کو بھی کرتے ہیں, اور ڈسٹرکٹ یہاں جو پہلگام میں جو ایس ایچ او ہے اور ڈی ایس پی صاحب ہے, ہم گزارش ہے کہ وہاں کھڑا تھا وہ لوگ, ابھی جب ہماری موت, وہاں اس کی موت نکل گئی, انتظار میں تھا, بہت افسوس ان لوگوں کے. اور ڈسٹرکٹ یہاں جو یہاں کا ایس ایچ پی صاحب ہیں, وہ ہمارا ماں بھی ہے اور باپ بھی ہے, ہم گزارش کرتے ہیں ہاتھ جوڑ کر ان کو, کہتے ہیں ان کو, ان جو یہ لڑکے ہیں جو یہ قاتل ہیں ان کو نکالیں, ان کو سخت سے سخت سزا دیں, اور گورنر صاحب کو بھی ہاتھ جوڑ کر ہم ہاتھ بنتی کرتے ہیں, سب منسٹروں کو بنتی کرتے ہیں, اس قاتل کو نکالو اور ان کی سزا جو قانون ان کو سزا دے دے ان کو دے دو, ان کو جو قانون سزا ملے گی ان کو دے دو. آج یہ وارثہ ہو گیا, کل اس گاؤں میں, ہم تو اننت ناگ رہتے ہیں, ہمیں کیا ہے, ہم تو اننت ناگ رہے, ہم تو ان کا رشتہ دار ہے, مگر آج اس لڑکے کو ہوا کل دوسرے لڑکوں کو بھی ہو جائے گا, یہ کیا گنڈا گردش ہے؟ ہم گورنر صاحب بھی کرتے اور ایس ایس سی صاحب کو بھی ہاتھ جوڑ کر بنتی کرتے ہیں کہ ایس ایچ او پورا کارروائی کرے, اور جس یہاں پر جو ہماری ایس ایس پی ہے, ڈی ایس پی صاحب ہے, اور پہلگام کا ایس ایچ او ہے, گزر مہربانی اس ایس ایچ او کو جس نے یہ لاش نکالی ہے, اور تھینک یو, مہربانی. وادی کشمیر کے تمام طلباء و طالبات کے لیے خوشخبری, اب آپ گھر بیٹھے انگلش بوسٹر کے ذریعے انگلش سیکھ سکتے ہیں. انگلش بوسٹر اپنی نوعیت کی منفرد اور اعلیٰ معیار کی لاجواب کتاب ہے. انگلش بوسٹر آپ کے بچوں کے مستقبل کی ضامن ہے. یہ کتاب اب اردو کے ساتھ ساتھ کشمیری ترجمہ میں بھی دستیاب ہے. اسے گھر بیٹھے اسکرین پر دیے گئے نمبرات پر رابطہ کر کے صرف 199 روپے میں آرڈر کر کے حاصل کریے.